Söyledi bana onu bir manken. Onu bir demokraslar yani. Bir şey patlar. Gez. Assalamu alaikum dosto. Mesh ümit açı söyledi ठीक. Az karı özka social media asper. Ta şu patlar social media kya go. Hama çiwan, WhatsApp çiwan, Instagram çiwan, Facebook çiwan, Twitter çiwan, vaya vaya şi app yiwan. Ta şu patlar hama az kıya fayda işe kez. Eki eşi asan malap kya. اس چھ سن مطلب نہ تہ پیوان فون پٹھ فون کرے فون پٹھ فون آ چھ امی کو ٹائپ تہ سو تو وہ تا تم کو واپس ٹائپ تہ وہ بہ جلدی جلدی فون کو جلدی گسان بلا فائدہ ملا گیس فول منت ای وچ اس گم گان در چھ ائی دو سپرن مے بسن لکن ہے گان در بل کوتا دور چھ ہے کیا کوتا دور چھ ا مچ بسن ایک ائی تہ چھ مے فیملی ٹائپ ایک فول فول دنیا بنا فیملی ٹائپ بنا مس ویری نیبرتان چھ کشیرین دوس ویری یم چھ گمت ام سچ چیز بی ایچ ایس ام سچ وری انفارمیشن تہ ملان کیس کہ کیا چھ گسان کون خدا نہ خاص تک کیا بڑ ایکشن چھ اس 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 کٹ کر گئے پتا کیا چھ گمت پچا اس کا موقع ملان مدد یا نیوز ایجنسی سوشل میڈیا کین وری کم کران تین اس گروپ بناوان تہ پچھ وا دان تہ بڑ انفارمیشن اس لیے چھ اس وری فائدہ ام سچ بی مارچ اس ون نیو ام سچ دیوان ون جس ام سچ دیوان وری ڈس وانٹیج چھ یہ تا یہ چھ فائدہ تہ ڈبل چھ یہ ڈس نقصان چھ گژھان اسہِ واریاہ امہِ سۭتۍ کیازِ کہِ أسۍ ونو کیازِ چھِ یِم سٲری نِوان اسہِ غلام بناوان اکہِ ٹایپُک أسۍ کانٛہہ ہیٚکہِ نہٕ دۄیو ترٛیو دۄہ یہِ بغٲر فون رُستہٕ بِہِتھ أسۍ سمدو ترٛین بلایی أکِس دۄہس ہیٚکہِ اکہِ دۄہ ہیٚکہِ نہٕ کانٛہہ اکہِ دۄہ بغٲر ہیٚکہِ نہٕ کانٛہہ مطلب ییٚمہِ بغٲر فون بغٲر رُزِتھ کیازِ چھِ اسہِ چھِ عادت گٔمٕتۍ یوٗٹیوٗب کھولو اسہِ کرو سکرول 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 فیس بُک کھولو کرو سکرول سکرول ٹُویٖٹر کھولو کرو سکرول سکرول یہِ کھولو وَٹسایپ کھولو تہٕ کرو سکرول کرو کَتھٕ اَسہِ چھِ گٔمٕژ مطلب اَسہِ چھِ لِمٹہٕ ہیٚور ہیٚور کہِ أمِس حظ چھِ گژھان اَسہِ تُہۍ حظ ؤنِو أسۍ تۄہہِ حظ چھِ پَتہٕ کَران موج مول کَتھ مطلب آلو تۄہہِ چھُ کھَسان شرارت أتی یہِ حظ چھِ ییٚمِکۍ پرٛابلِم یُس یہِ چھِ مطلب یُس مٮ۪نیج چھِ کَران یِم کَمپیوٗٹَر یِم ہیک چھِ أسۍ کَران دٮ۪ماغَس یِمٕکۍ مطلب یِم چَلاوان چھِ یِم آپریٹَر چھِ یِم کَمپیوٗٹَرٕکۍ اٮ۪میرِکا مطلب واریاہَن واریاہَن جایَن اَسہِ چھَنہٕ پَتہ کَتہِ زیادٕ چھِ اَسہِ پَتہ اٮ۪میرِکاہَس منٛز تَتہِ چھِ گژھان کٲم تِم حظ چھِ تِم اِنجیٖنَر چھِ تٔمِس یِم بَنومُت چھِ تِم چھِ دَپان اَسہِ چھِنہٕ پَتہٕے یہِ کِتھ کٔنۍ چھِ کٲم کَران تِمَن تہِ چھِ پَتہٕ یہِ کیٛاہ بَلاے چھِ یہِ چھُنہٕ بیٚیہِ پَنٕنۍ دٔلیٖل وَنان کِہیٖنۍ کیٛازِکہِ تُہۍ وٕچھِو حظ حالی منٛز بَنے نٮ۪ٹفِلِکَس پٮ۪ٹھ آیہِ اَکھ فِلِم بَناونہِ ڈاکِمٮ۪نٹرٛی بَناونہِ تَتھ اوس ناو سوشَل ڈایلِما فِلمہِ منٛز چھِ سٲری یِم وَٹسایپُک یُس فیس بُک چھِ یِم آفِسَر چھِ تَمِکۍ تِم چھِ تَتھ منٛز وَنان کیٛاہ پرٛابلِم تِموٕے ووٚن یوٗتاہ چھُ اَسہِ گٔمٕتۍ مطلب ڈِپٮ۪نٛڈ فونَس پٮ۪ٹھ اگر أسۍ اَکہِ دۄہ علاوٕ بیٚہمو اَسہِ آسہِ نہٕ پَتہٕے دٔلیٖل اَسہِ کیٛاہ چھِ کَتہِ چھِ اَسہِ گژھِ مٔشتی سورُے ییٚتہِ پٮ۪ٹھ زٕ ساس نَو پٮ۪ٹھ یہِ ایپہٕ چھِ بَنان آمژٕ سوشَل ایپہٕ یِم حظ یِوان چھِ فیس بُک چھِ یِوان ٹُویٖٹَر چھِ یِوان واریاہ واریاہ ایپ چھِ یِوان وَٹسایپ چھِ یِوان اِنسٹاگرٛام چھِ یِوان یِموٕے چیٖز زٕ ساس نَو پٮ۪ٹھ چھِ أسۍ یِم سایٹٕس کَران تَمیُک ڈَبٕل ریٹ گٔے آز آز تام وٕنیُک تام یِم لۄکٕٹۍ لۄکٕٹۍ لٔڑکہٕ چھِ تِم چھِ کَران ڈَبٕل سوسایٹی مطلب بَس واریاہ گٔے مطلب بَڑے یہِ پاپُل چھِ بَرنہٕ یِم یِم بَران چھِ سوسایٹی کَران کیٛازِکہِ پرٛابلِم گٔے وۄنۍ چھِ ییٚلہِ وٕچھان چھِ کیٚنٛہہ مطلب ایپو منٛز فیس بُک منٛز یا اِنسٹاگرٛامَس منٛز ییٚلہِ کَران چھِ یِم سکرول سکرول تَتھ منٛز چھِ وٕچھان یِم چھِ پرٛوفایل وٕچھان یِہٕنٛز یِم تِم بَناوان چھِ ویٖڈیو یِم چھِ دَپان یِم چھِ خۄش أسۍ چھِ ناخۄش یِم تہِ گژھان ڈِپرٛٮ۪س گژھان ہیٚنٛگۍ خۄش أسۍ کیٛازِ ناخۄش مگر یِم چھِ اَنان اَپُز یِم ویٖڈیو چھِ پٮ۪ٹھ فوٹو چھِ بَناوان تِم چھِ آسان یِم لٔگِتھ فِلٹٲرٕس واریاہ واریاہ چیٖز ہِش یِم فونہٕ پٮ۪ٹھ تَوَے چھِنہٕ حظ تَوَے چھِ وَنان آز چھِ واریاہ اَپڈیٹ گٔمٕژ سوشَل میٖڈیا واریاہ ایپ چھِ گٔمژٕ اَپڈیٹ واریاہ ٹٮ۪کنالجی گٔمٕژ اَپڈیٹ أسۍ چھِ ہٮ۪کان وۄنۍ کیٚنٛہہ تہِ بَنٲوِتھ یوٗتاہ حظ گوٚو یہِ اٮ۪ڈوانسٕڈ ٹٮ۪کنالجی یہِ سوشَل میٖڈیا یہِ چھِ ہٮ۪کان یوٗتاہ وٕچھِتھ کہِ اَسہِ سٲنِس دٮ۪ماغَس منٛز کیٛاہ چھِ چَلان أسۍ چھِ تِمَے چیٖز اَسہِ تِمَے نوٹفِکیشَن اَسہِ سوزان اٮ۪ڈوَٹیجمٮ۪نٛٹ سوزان کیٛازِ أسۍ حظ چھِ دِوان یِمَن چَلان پَتہ یہِ کُس یہِ کَمہِ کالٹی یُک نَفَر چھِ یِمَن کیٛاہ چھِ کَران وٕچھُن أمِس سُہ مطلب کیٛاہ چھِ أسۍ تُہۍ وٕچھو تُہۍ چھُو کَران یوٗٹیوٗب پٮ۪ٹھ سٔرٕچ یا گوٗگل پٮ۪ٹھ چھُو کَران تۄہہِ کیٚنٛہہ سٔرٕچ تَتہِ چھِ پانَے کھَسان کی وٲڈٕز بَنٕنۍ کیٛازِ أمِس چھِ پَتہ یہِ کیٛاہ چھِ سونٛچان یہِ حظ چھِ کیٛاہ چھِ أمِس پَتہٕ نَتہٕ کِتھ کٔنۍ گٔے تٔمِس پَتہٕ یہِ چھِ أمِس چھِ یِہوٚے لیکھان أمِس چھِ یِہوٚے لیکھُن أسۍ لیکھو دَ ہاو ٹُو تَنے پانَے اَسہِ سونٛچان أسۍ پانَے یوٗتاہ چھُ گوٚمُت اٮ۪ڈوانٕس ٹٮ۪کنالجی وۄنۍ گٔے کٲم وۄنۍ کَرے وَٹسایپ پالسی کٔڑ یِمو نوٚو ییٚلہِ یِمو لُکو وٕچھ یِمَن لوٚگ دِلَس نار یِمَن کیٛاہ پَتہ یِمَن بِچارٮ۪ن ہے اَسہِ اَمہِ برونٛہہ ٲسۍ اَسہِ امہِ کھۄتہٕ ڈَبٕل کَران اَسہِ سۭتۍ پرٛابلِم آز تام چھِ کَران یہِ وَٹسایپٕے یوت چھِنہٕ کَران کیٚنٛہہ
تۄہہِ مہٕ گژھِو خۄش کہِ وَٹسایپَس بدلو پَنٕنۍ پالسی اَمہِ بغٲر تہِ چھُ وَٹسایپ یا فیس بُک اِنسٹاگرٛام ٹُویٖٹَر یا ٹیلیٖگرٛام یِم چھِ یِم تہِ چھِ أسۍ نِوان کَران جمع برٛونٛہہ پٮ۪ٹھ یِم نِوان واریاہ اِنفارمیشَن أسۍ چھِ یِم گۄڈَے نِوان بٔڑۍ بٔڑۍ بِزنِس مین چھِ تِمَن چھِ خطرٕ اَمہِ سۭتۍ کیٛازِ تِم چھِ کَران بٔڑۍ بٔڑۍ اِنفارمیشَن کینٛہہ سٮ۪نٛڈ وٮ۪نٛڈ تِمَن گژھِ کاپی تہٕ پَتہٕ کیٛاہ کَرن یِمَن لوٗٹَن تٔتی اَسہِ تہِ چھِ خطرٕ مگر یِم لۄکٕٹۍ لۄکٕٹۍ نَفر چھِ اَسہِ چھِ خطرٕ اَسہِ یِم چھِ سون مایِنٛڈ چھِنا یِم چھِ کَران ہیک بہٕ دَپہو أسۍ کِتھ کٔنۍ کَرو أسۍ مطلب یہِ قابوٗ یہِ بَچنُک اَمیُک طٔریٖقہٕ چھِ اَسہِ اَسہِ چھِ کَرُن یہِ کَنٹرول اَسہِ چھِ وۄنۍ لِمٹَن منٛز تھاوُن یہِ مطلب اَسہِ حظ چھِ فون کَرُن لِمٹَن منٛز اَسہِ چھِ کَرُن ہایسٹ تیٚلہِ گژھو تیٚلہِ گژھو 1 hour گژھِ گژھُن اَسہِ آنلاین گژھِ اَسہِ 1 hour کٔدِس فونَس سۭتۍ مےٚ چھِنہٕ دۄہَس رازِ بِہُن سٲری مانَن نہٕ میون کیٚنٛہہ وۄنۍ یِم دٮ۪ماغَس تَریکھ مےٚ چھےٚ پَتہ کیٛازِکہِ فون بغٲر ہٮ۪کو نہٕ أسۍ روٗزتھٕے یہِ چھِ پَتہٕ تِم گوٚو وۄنۍ چھِ مطلب لِمِٹ مطلب گوٚو مطلب زیادٕ تِم مطلب اَسہِ چھِ کَرٕنۍ کوٗشِش نہ چھِ اَمیُک اِنفارمیشَن دِموٕے مطلب زیادٕ اَسہِ چھِنہٕ زیادٕ ٹایپ وایِپ کَرُن کیٚنٛہہ اَسہِ چھُ مطلب اَسہِ چھُ یوٗٹیوٗبٕے اگر کَرو یوٗز مگر کیٛاہ کَرو لِمٹَس منٛز اَسہِ چھِ کَرٕنۍ ہر کانٛہہ ایپ دۄہَس تۄہہِ بوٗزِو دۄہَس مگر چھِ کَرٕنۍ ہر کانٛہہ ایپ لِمٹَس منٛز اگر تۄہہِ یہِ ویٖڈیو پَسنٛد آو تُہۍ کٔرۍزیو لایِک سَبسکرٛایب شِیَر بیٚیہِ أسۍ واتو جلدی بیٛاکھ ویٖڈیو ہٮ۪تھ باقٕے وَسلام.